کورِ مٲلِس ہا کوٚرُے بیان، اگر آزمٲیشہِ اندر آوُکھ کورِ ہٕنٛدِ وجہ، اگر آزمٲیشہِ اندر ترٛووُکھ پروردگارن کورِ ہٕنٛدِ وجہ، مگر ژےٚ نہ ترٛووُتھ حسنِ سلوک، کورِ سۭتۍ نہ ترٛٲوٕتھ کتھ امہِ پتن، کوٗر نہ کٔرتھن بے قدر امہِ پتن، ژےٚ دِیی مقام تہٕ مرتبہ، پگاہ آسہِ محشر، ژےٚ بنی نارِ جہنم نِش بچاو یہِ ذٔریعہٕ، یُس کورِ سۭتۍ حسنِ سلوک کوٚرُتھ، یا کوٚرنے بیان محمدُر۔ واریاہ تِم، یِم کوریو وجہ پریشان، یِم کورٮ۪ن ہٕنٛدِ وجہ پریشان۔ کوٗر چھم گرس اندر گٔمٕژ بِہِتھ، کورِ چھُم نہٕ نِنہٕ وول کانٛہہ۔ دوٚپُس، آزمٲیشہِ اندر ترٛووُکھ پروردگارن، پگاہ چھُے بچاو جہنم نِش یِہوٚے کوٗر۔ پرواے مہٕ بر، کمزور تہٕ ناتوان مہٕ گژھ۔ یہِ کوٚرنے بیان کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ ژٕ چھُکھ اکھ اکھ دۄہ، اکھ اکھ دۄہ گُزاران، تیوٗتاہ تیوٗتاہ چھُ مرگُزار نزدیٖک، قبرِ نزدیٖک ژٕ واتان۔ ییٚلہِ ژٕ دپکھ، بہٕ چھُس بوٚڑ گژھان، ژٕ چھُکھ خوشی کران، برتھ ڈے مناوان نیٚچوِس، نیٚچوِ گوٚوُم وٲرۍ ہُنٛد تہٕ دُوٲرۍ ہُنٛد تہٕ ترُوٲرۍ ہُنٛد، یہِ چھُے دۄہ کھۄتہٕ دۄہ قبرِ گژھان نزدیٖک۔ ژٕ کتھ چھُکھ خوشی مناوان؟ ژٕ کتھ چھُکھ خوشی مناوان؟ ژٕ کتھ چھُکھ وۄٹہٕ تُلان؟ ؤری مۄکلیو، دسمبر چھُ مۄکلن وول، بس کرن لکھ وۄنۍ دپان وۄنۍ گوٚو نیو ایئر مبارک، ہاں؟ ہیپی نیو ایئر، کتھ سا؟ بہٕ ہسا گوٚوُس بیٛاکھ ؤری قبرِ نزدیٖک، بہٕ ووتُس بیٛاکھ ؤری قبرِ تہٕ موتس نزدیٖک۔ ژٕ کتھ خوشی مناوان؟ ژٕ گوٚژھُکھ ودُن، مےٚ گوٚو یتھ ؤریس حٲصِل کینٛہہ کِنہٕ کِہیٖنۍ گوٚوُم نہٕ حٲصِل۔ بہرحال، أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. ومن يطع الله ورسوله فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. يا أرحم الراحمين، يا أكرم الأكرمين، يا رب العالمين. ربنا لا تسلط علينا من لا يرحمنا. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. يا شافي الأمراض، اشف أمراضنا. ربنا آتنا خير الدنيا وخير يوم الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم استر عوراتنا وآمن روعاتنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سیدا سروراز درود و سلام، سیدا سروراز درود و سلام، بیٚیہِ بدل رہبراز درود و سلام۔ بیٚیہِ بدل رہبراز درود و سلام۔ وعدٕ تٔمِسٕے مقامِ محمودُک، وعدٕ تٔمِسٕے مقامِ محمودُک، شافعِ محشراز درود و سلام، شافعِ محشراز درود و سلام۔ حوضِ کوثر تہِ تٔسٕے خۄدایَن دیُت، صاحبِ کوثرس درود و سلام، صاحبِ کوثرس درود و سلام۔ عرش کِس مولہس تہِ سُے محبوب، عرش کِس مولہس تہِ سُے محبوب، فرش کِس دلبرس درود و سلام، فرش کِس دلبرس درود و سلام۔ صلی اللہ علیہ وسلم۔ ابتدا اندر سٲری تعریف تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ انسانس چھُ کائناتس اندر فطرتاً یہِ چیٖز، یہِ چھُ پننہِ فٲیدٕ خٲطرٕ تعلقات بڑاوان۔ گاہے چھُ یہِ کوٗشش کران دُنیٲیی نظرٕ پننہِ تعلقات بڑاونٕچ، تاکہ مےٚ یی دُنیٲیی فٲیدٕ۔ اور گاہے چھُ یہِ پنٕنۍ تعلقات بڑاوان امہِ غرضہٕ مےٚ یی اُخروی فٲیدٕ۔ گاہے چھُ یہِ تِمن انسانن سۭتۍ پنٕنۍ لین دین، معاملات، وۄتھُن بِہُن تھاوان، غرض چھُ آسان فطرتاً مےٚ گوٚژھ دُنیٲیی فٲیدٕ میلُن۔ یا تھایہِ یہِ تِمن اشخاصن سۭتۍ رٲبطہٕ، تِمن اشخاصن سۭتۍ کرِ پنُن رشتہٕ استوار، یِمن سۭتۍ غرض آسٮ۪س مےٚ یی اُخروی فٲیدٕ۔ بہرحال، کائناتس اندر چھُ یہِ چیٖز انسانس بیان کوٚرمُت نبی رحمتن صلی اللہ علیہ وسلمن۔ یتھ سعدین تہِ کوٚر بیان، دوٚپُن، صحبت صالح ترا صالح کُنند، صحبت طالح ترا طالح کُنند۔ اگر ژٕ رٕتٮ۪ن سۭتۍ تھایکھ لیزان، رٕتٮ۪ن سۭتۍ تھایکھ وۄتھُن بِہُن، رٕژرٕے لاری۔ بدن سۭتۍ تھایکھ پنُن وۄتھُن بِہُن، بدن سۭتۍ روزکھ پنٕنۍ تعلقات بناون وول، تتہِ لاری بدٕے۔ بیان کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ اگر ہسا ژٕ تٔمِس سۭتۍ تھاوکھ تعلقات یُس بٔٹھۍ آسہِ چلاوان، کلاے آسہِ کران، ژِنٮ۪ن سۭتۍ آسہِ کران، اندیش چھُ اتہِ دزنَے پلو۔ اگر نہٕ پلو دزنَے تہٕ کرٛہنیار تہِ لارِ پلو۔ اصلہِ سۭتۍ تعلقات تھاوُن، زن بیٚہکھ عطرِ دُکانس منٛز۔ اگر نہٕ عطر لارِ اتھ معاملس اندر ہٮ۪کھ تہِ مٔلۍ، توتہِ چھُ مُمکِن عطرِ مُشُک تہِ لارِ۔ بہرحال، کائناتس اندر چھُ یہِ صحبت اکھ اثر تھاوان۔ صحبت پنٕنۍ گٔژھ وٕچھِنۍ، اوے کوٚرُکھ بیان، شخص چھُ تٔتھۍ پٮ۪ٹھ یتھ پٮ۪ٹھ تٔمۍ سُنٛد دوست چھُ۔ شخص چھُ تٔتھۍ دیٖنس پٮ۪ٹھ یتھ پٮ۪ٹھ تٔمۍ سُنٛد دوست چھُ۔ بہرحال، بیان کوٚر کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ راوی حدیث چھُ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ دپان، مےٚ بوٗز از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان۔ تذکرٕ اوس چلان نمازِ ہُنٛد، تذکرٕ اوس چلان نمازِ ہُنٛد تہٕ تِمو کوٚر بیان۔ وٕچھِو کیٛاہ چھُ صحبت۔ من حافظ علیہا کانت لہ نورا و برہانا و نجاة یوم القیامہ۔ یُس نماز بنہِ رٲچھ کرن وول، نمازن بنہِ قدر کرن وول، نمازن بنہِ حفاظت کرن وول، پگاہ آسٮ۪س محشرس اندر نوٗر، برہان، دلیل آسٮ۪س، نجات آسٮ۪س قیامٕکۍ دۄہ۔ یہِ کوٚرُس بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یُس نہٕ کرِ۔ ومن لم يحافظ عليها لم تكن له نورا وبرهانا ونجاة۔ ییٚمۍ نہٕ نمازن رٲچھ کٔر، نہ آسٮ۪س دلیل، نہ آسٮ۪س نجات، نہ آسٮ۪س نوٗر۔ تیٚلہِ کیٛاہ آسٮ۪س امہِ بدلہٕ؟ وكان يوم القيامة مع قارون۔ محشر گژھِ برپا، محشر گژھِ برپا، حشر کرٮ۪س قارونس سۭتۍ پروردگار۔ قارونس سۭتۍ تُلٮ۪س پروردگار، وفرعون وهامان۔ فرعونس سۭتۍ تُلٮ۪س پروردگار، ہامانس سۭتۍ تُلٮ۪س پروردگار، وأبي بن خلف ابی بن خلفس سۭتۍ تُلنس پروردگار، یتھ جماعتس دِیِن نجات پروردگار۔ سانٮ۪ن والدینن دِیِن نجات پروردگار، احباب و اقاربن دِیِن نجات پروردگار۔ آمین یا رب العالمین۔ یعنی ییٚمہِ انداز ژٕ پنُن سازوار بنایکھ، تمے انداز آسکھ محشرس اندر ژٕ پگاہ۔ شخص اکھ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم، امی کوٚر بیان۔ راوی حدیث چھُ انس ابن مالک رضی اللہ تعالیٰ عنہ۔ دوٚپُن، شخص اکھ آو، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، کائنات کے امام صلی اللہ علیہ وسلم، مےٚ کٔرۍتو بیان متى الساعة؟ قیامت کر حض یا رسول اللہ صلی اللہ علیہ؟ قیامت کر گژھِ برپا؟ قیامت کر یی وجودس اندر یا رسول اللہ صلی اللہ علیہ وسلم؟ یہِ علم چھُنہٕ اللہ تعالیٰ ہس ورٲے نہ نہ کٲنٛسہِ۔ چھُ صرف زانان پروردگار کر یی قیامت۔ امہِ نِش چھُ بے خبر، یہِ اوس نہٕ معلوم نبی کائنات صلی اللہ علیہ وسلمس۔ کائناتٕکۍ امام صلی اللہ علیہ وسلمن کوٚرنس بیان، یہِ سوال پرژھن والیا، یہِ ونن والیا، قیامت کر یی، قیامت کر گژھِ وقوع پذیر؟ ون سا میانہِ یارا، ما اعددت لها؟ ژٕ کیٛاہ چھُکھ امہِ خٲطرٕ گوٚمُت تیٲری کرن وول؟ ژےٚ چھیا قیامتٕچ تیٲری؟ ژےٚ چھُیا زادِ راہ تیار؟ ژےٚ چھُیا سامان قیامتُک تیار؟ ژےٚ چھُیا اعمال نامہ اعمالس اندر؟ أمۍ دیُت واپس جواب۔ کائنات کِس امام صلی اللہ علیہ وسلم دوٚپُن، ما اعددت لها، مےٚ نہ حض چھےٚ زیادٕ تیٲری کٔرمٕژ کینٛہہ یا رسول اللہ، مےٚ نہ حض چھُ زیادٕ سرمایہِ، مےٚ نہ حض چھِ زیادٕ اعمال یا رسول اللہ۔ ما اعددت لها کبیر صلاة ولا صیام ولا صدقة، نہ چھم زیادٕ نماز، نہ چھم زیادٕ صیام، نہ چھم زیادٕ صدقہٕ خیرات نامہ اعمالس اندر یا رسول اللہ صلی اللہ علیہ وسلم۔ تمیُک مطلب کیٛاہ گوٚو؟ زیادٕ نماز مطلب گوٚو، مےٚ چھِنہٕ زیادٕ پتہٕ نوٲفِل پٔرمٕتۍ۔ فرض نماز چھم برابر، فرض نماز چھُس پران، زیادٕ چھِم نہٕ نوٲفِل کٔرمٕتۍ ادا۔ مےٚ چھُ صیامس بنیومُت قدر کرن وول، مگر نفلی صیام چھُم نہٕ زیادٕ۔ مےٚ چھُ بنیومُت زکوٰۃ دِنہٕ وول، مگر نفلی صدقات چھِم نہٕ نامہ اعمالس اندر زیادٕ۔ اچھا، تیٚلہِ کیٛاہ چھُے؟ دوٚپُن، ولکن احب اللہ ورسولہ۔ مےٚ چھُے بوٚڑ سرمایہِ، مےٚ چھُے بٔڑ دولت یا رسول اللہ۔ مےٚ چھُ بوٚڑ پننہِ جایہِ سرمایہِ تھوٚومُت، دولت تھوٚومُت، زادِ راہ تھوٚومُت۔ مےٚ چھُ ٹوٹھ پروردگار، مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ۔ اکھ گوٚو زبٲنۍ ونُن چون تہٕ میون، بیٛاکھ گوٚو یِمن اوس پٔزۍ پٲٹھۍ ٹوٹھ۔ یِم ٲسۍ نہٕ زبٲنی یوت ونان کینٛہہ، یِمن اگر ونان ٲسۍ اولاد تہٕ یِم ٲسۍ تُلان تہٕ دِوان اولاد، مال تہٕ مال۔ یِمن ٲسۍ دپان، زٕ گرٕ واجنہِ چھو، یہِ چھُ انصٲری، یہِ چھُ مہاجر بوے، دۄنوٕنی گرٕ واجٮ۪ن دِیِن نظر، یۄس پسند یِیَس تٔمِس دِم طلاق۔ یہِ چھُ پٔزی محبت، یہِ چھُنہٕ سون محبت کینٛہہ۔ اچھا، یی چھُ یا؟ اہن حض، سرمایہِ چھُم یی۔ مےٚ چھُ ٹوٹھ پروردگار، مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رز میانہِ یارا، فانت مع من احببت۔ ژےٚ تُلی تٔمۍ سٕے سۭتۍ پروردگار، ییٚمِس سۭتۍ محبت کرن وول۔ تٔمۍ سٕے سۭتۍ تُلی پروردگار، تٔمۍ سٕے سۭتۍ کری حشر پروردگار، تٔمۍ سٕنٛزٕے دِیہِ قرابت دٲری پروردگار، تٔمۍ سٕنٛزٕے دِیہِ رفاقت پروردگار، یُس ژےٚ دُنیاہس اندر آسی ٹوٹھ تھوٚومُت میانہِ یارا۔ مطلب کیٛاہ گوٚو؟ ژےٚ چھُے ٹوٹھ رۄب، ژےٚ چھُے محمد عربی صلی اللہ علیہ وسلم ٹوٹھ، چون حشر کر محشرس اندر نبی کائنات صلی اللہ علیہ وسلم سۭتۍ پروردگار۔ انس ابن مالک کرن بیان رضی اللہ تعالیٰ عنہ، دپان، اسلام اننہٕ پتہٕ چھنہٕ یارن زانٛہہ تہِ خوشی گٔمٕژ ییٖژ، ییٖژاہ امہِ دۄہ خوشی گٔے امہِ کلامہٕ سۭتۍ صحابن۔ خوشی کیازِ گٔیکھ؟ اسہِ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ۔ محشر گژھِ برپا، قیامت گژھِ برپا، سون حشر آسہِ با محمد رسول اللہ صلی اللہ علیہ۔ تِمن کیٛاہ پرواے؟ ہاں؟ تِمن کیٛاہ پرواے، تِمن کیٛاہ ضروٗرت، یِمن حشر آسہِ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، توے چھُ کائناتس اندر تِم اعمال کرنہِ، یِم اعمال ژےٚ قریب نِنَے پگاہ محمد عربی صلی اللہ علیہ وسلمس۔ یمن کُن درٛاو معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ اے معاذ، نیر سا، ژٕ چھُکھ یمنُک گورنر۔ سۭتۍ چھُس سوارِ لاکمہِ تھپھ کٔرِتھ محمد رسول اللہ۔ سوارِ پٮ۪ٹھ چھُ سوار معاذ ابن جبل۔ سوارِ چھُس لاکمہِ تھپھ کٔرِتھ محمد، نصیحتہ کران۔ تِمن ہسا دِزِ ییٚمہِ چیٖزٕچ دعوت، ییٚمہِ چیٖزٕچ دعوت، ییٚمہِ چیٖزٕچ دعوت۔ اے معاذ میانہِ یارا، ییٚلہِ ژٕ واپس یِکھ، ییٚلہِ ژٕ واپس یِکھ میانہِ یارا، ژےٚ ما آسی قبرِ مبارکہٕ کِنی گُزر کرُن محمد رسول اللہ، شاید ما آسہِ نہٕ زِندٕ محمد رسول اللہ صلی اللہ علیہ۔ یعنی ییٚلہِ ژٕ تورٕ واپس یِکھ، شاید آسہِ نہٕ زِندٕ کائناتُک امام، ژےٚ ما چھُے قبرِ مبارکہٕ کِنی گُزر کرُن۔ دوٚپُن، مےٚ کتھ گورنری بکار یا رسول اللہ؟ یوٗت کال زِندٕ چھُ بہٕ روزو رویہِ مبارکس تھلہِ تھلہِ وٕچھان یا رسول اللہ۔ بہٕ روزو رویہِ مبارکس دیٖدار کران یا رسول اللہ صلی اللہ علیہ۔ مےٚ کتھ چھِ گورنری بکار، مےٚ کتھ زِچھر تہٕ وقار بکار، مےٚ چھُ بکار تُہُنٛد دیٖدار یا رسول اللہ صلی اللہ علیہ وسلم۔ نبی کائنات صلی اللہ علیہ وسلمن کوٚرُس تاریخی الفاظ بیان۔ اور سیدین کوٚر یہِ بیان فارسی پٲٹھۍ۔ کیٛاہ ووٚننس؟ دوٚپنس، گر در یمن چوب من پیش من، گر در یمن چوب من پیش من، مگر گر پیش من چوب من در یمن۔ معنی کیٛاہ گوٚو؟ معنی کوٚرُس بیان، اے میانہِ یارا، وإن أولى الناس بالمتقون ما كانوا وحيث كانوا۔ مےٚ چھِ قریب تِمے یِم پرہیزگار، تِم ییٚتٮ۪ن آسن تہٕ تتٮ۪ن۔ ژٕ اگر یمن تہِ آسکھ، زن چھُکھ مےٚ نزدیٖک، زن چھُکھ مےٚ نزدیٖک۔ نتہٕ اگر نزدیٖک آسکھ، میون آسکھ نہٕ فرمان بردار، زن چھُکھ یمنہٕ کھۄتہٕ تہِ دوٗر۔ تی کوٚر بیان سعدین رحمت اللہ علیہ۔ دوٚپُن، گر در یمن چوب من پیش من۔ اگر ژٕ یمنہٕ کھۄتہٕ تہِ دوٗر آسکھ، زن چھُکھ مےٚ پیش من گوٚو، زن چھُکھ مےٚ نزدیٖک، زن چھُکھ مےٚ نزدیٖک۔ وۄنۍ اگر ژٕ میون نافرمان، گر پیش من چوب من در یمن۔ اگر مےٚ نزدیٖک تہِ آسکھ، فرمان بردار چھُکھ نہٕ کینٛہہ، زن چھُکھ یمنہٕ کھۄتہٕ تہِ دوٗرٕے، زن چھُکھ یمنہٕ کھۄتہٕ تہِ۔ گوٚو نزدیٖک کۄم آسن کائنات کِس امام صلی اللہ علیہ وسلمس؟ یِم تقوی گزار آسن، یِم پرہیزگار آسن۔ اوے کوٚر بیان قرآن مجیدن، إن أولياءه إلا المتقون۔ اللہ تعالیٰ سٕنٛدۍ دوست چھِ تِم، یِم کم چھِ؟ تقویٰ گُزار چھِ۔ ولكن أكثرهم لا يعلمون۔ مگر اکثر نہ چھِ زانان، یا رسول اللہ صلی اللہ علیہ۔ اکثر کیٛاہ چھِنہٕ زانان؟ اکثر کرن نہٕ پرہیزگارن عزت وقار۔ تِم چھِنہٕ زاننٕے مقام تہٕ مرتبہٕ کمن۔ مقام تہٕ مرتبہٕ چھُ پرہیزگارن، مقام تہٕ مرتبہٕ چھُ تقویٰ گُزارن، مقام تہٕ مرتبہٕ چھُنہٕ دولتس تہٕ امیٖری تہٕ بجہِ کاراکولی تہٕ کوٹھس۔ نہ، نہ، یہِ چھُ تقواہس وقار۔ إن أكرمكم عند الله أتقاكم۔ عبداللہ بن عمر کرن بیان رضی اللہ تعالیٰ عنہ، دپان، مجلس آرٲیی چھِ در خدمت رسول اللہ صلی اللہ علیہ، مجلس چھِ سجٲیِتھ، مجلس آرٲیی چھِ۔ اتہِ تُل فتنن ہُنٛد کوٚر ذکر محمد عربی صلی اللہ علیہ۔ فتنن، واریاہ فتنہٕ کٔرِکھ بیان، یِم قیامت برونٛٹھ برپا۔ یِمو فتنو اندر کوٚرُکھ اکھ فتنہٕ بیان، فتنہ اہلاس۔ فتنہ اہلاس۔ صحابو کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، فتنہ اہلاس کیٛاہ حض گوٚو یا رسول اللہ؟ کائناتٕکۍ امامن کوٚرنکھ بیان صلی اللہ علیہ وسلمن، میانیو یارو، یہِ آسہِ سُہ فتنہٕ۔ لُکھ آسن پانہٕ ؤنۍ بغضس اندر، عداوتس اندر۔ لُکن پھٔہلہِ پانہٕ ؤنۍ بغض تہٕ عداوت۔ بغض تہٕ عداوتہٕ سۭتۍ آسن یِم اکھ أکِس نِش دوٗر ژلان، اکھ أکِس نِش دوٗر۔ یہِ فتنہٕ آسہِ پانہٕ ؤنۍ بغض تہٕ عداوت، امہِ وجہ آسن لُکھ پانہٕ ؤنۍ دوٗر ژلان۔ انسان آسہِ بیٚیِس انسانس مال چھیننٕچ کوٗشش، تھپھ دِنٕچ کوٗشش کران اور أمِس تراوان بے یار و مددگار۔ یہِ آسہِ فتنہ اہلاس۔ لُکھ آسن تھپھ دِوان، لُکھ آسن لوٗٹھ کران، دپان آسن أمِس روٗزتن کینٛہہ یا مت روٗزتن کینٛہہ۔ دوٗر آسن ژلان حسد تہٕ بغض کہِ وجہ سۭتۍ۔ امہِ پتہٕ کوٚرُکھ بیان، پتہٕ یی بیٛاکھ دور، یہِ آسہِ نعمتن ہُنٛد دور۔ واریاہ زیادٕ آسہِ دولت، واریاہ زیادٕ آسہِ مال۔ اور یہِ نیرِ، سُہ آسہِ کران دعویٰ، بہٕ ہسا چھُس آلِ رسولو منٛز صلی اللہ علیہ۔ سُہ آسہِ دپان، بہٕ چھُس آلِ رسولو منٛز صلی اللہ علیہ وسلم۔ مال آسہِ واریاہ زیادٕ، دولت آسہِ واریاہ زیادٕ، یِمو منٛز آسہِ دعویٰ کران یہِ دولت وول، بہٕ چھُس خاندانِ رسول صلی اللہ علیہ وسلم۔ مگر سُہ آسہِ نہٕ میانہِ خاندان منٛز، میانیو یارو، کیازِ انما اولیائی المتقون۔ میٲنۍ دوست چھِ تِمے یِم تقویٰ گُزار۔ یہِ چھُنہٕ ہۄتھ چیٖزس مۄل کینٛہہ۔ یہِ چھُنہٕ بہٕ چھُس خاندانِ رسولُک صلی اللہ علیہ وسلم، یہِ مےٚ خۄش گژھِ تہٕ تہِ کرن، نہ، تہِ چلہِ نہٕ۔ نہ، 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 نہ۔ تقویٰ گُزار آسہِ، مت ٲسۍتن خاندانِ رسولُک صلی اللہ علیہ وسلم۔ تٔمِس کوٚرُکھ توتہِ بیان، میٲنۍ اولیاء تہٕ میٲنۍ دوست چھِ پرہیزگار۔ سُہ ٲسۍتن خبر کتہِ گاسس پٮ۪ٹھ بسان، سُہ ٲسۍتن غربت زندگی بسر کران، بیٚیہِ سایڈٕ ٲسۍتن دعویٰ کران، بہٕ چھُس آلِ رسول صلی اللہ علیہ وسلم، مگر آسٮ۪س نہٕ تقویٰ، آسٮ۪س نہٕ پرہیزگٲری۔ أمِس دیُت دکہٕ پننہِ آلہٕ اندر محمد رسول اللہ صلی اللہ علیہ۔ اوے کوٚر قرآن مجیدن بیان، ان اکرمکم عند اللہ اتقاکم۔ مےٚ نِش چھُ تٔمِس وقار، تٔمِس مقام، تٔمِس بلندی، تٔمِس عظمت، ییٚمِس تقویٰ، یُس پرہیزگار، یُس ربس کھوژن وول، اگر سُہ غربتس اندر تہِ آسہِ، اگر سُہ واریاہ زیادٕ کمزور تہٕ ناتوان تہِ آسہِ۔ یہِ کوٚر بیان قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس آرٲیش در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ شخصن کوٚر بیان، من اکرم الناس؟ کم حض ساروی کھۄتہٕ عزت وٲلۍ یا رسول اللہ صلی اللہ علیہ، معزز کم حض یا رسول اللہ صلی اللہ علیہ؟ بیان آو کرنہٕ، قال اتقاہم، یِم تۄہہِ اندر کیٛاہ چھِ؟ پرہیزگار چھِ۔ صحابو کوٚر بیان، أسۍ نہ حض چھِ عام پرژھان یا رسول اللہ صلی اللہ علیہ، عام لُکو اندر چھِنہٕ أسۍ پرژھان یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، تیٚلہِ چھُ ساروی کھۄتہٕ معزز انسان پیغمبرو اندر یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ کیازِ تٔمِس اوس، اکھ اوس پانہٕ تہِ پیغمبر، مول تہِ پیغمبر، بب تہِ پیغمبر، زدٕ بٔدۍ بب تہِ پیغمبر۔ مول اوسُس، پانہٕ اوس پیغمبرٕے، مول اوسُس، یعقوب علیٰ نبینا علیہ الصلوۃ والسلام سُہ تہِ پیغمبر، بب اوسُس اسحاق علیہ الصلوۃ والسلام سُہ تہِ پیغمبر، تٔمۍ سُنٛد مول اوس ابراہیم علیہ الصلوۃ والسلام سُہ تہِ پیغمبر۔ دوٚپُن، أسۍ حض چھِنہٕ یہِ تہِ پرٛژھان یا رسول اللہ صلی اللہ علیہ۔ تیٚلہِ کیٛاہ چھُو پرٛژھان؟ تُہۍ چھِوا عربہٕ کٮ۪ن لُکن متعلق پرٛژھان؟ عربہٕ کیو لُکو اندر تہِ چھِ تِمے معزز، یِم دورِ جاہلیتس اندر معزز ٲسۍ، مگر وجہ چھُ تِم گٔژھۍ بنٕنۍ اسلام انن وٲلۍ تہٕ دیٖن ہیٚچھن وٲلۍ، تقویٰ اختیار کرن وٲلۍ۔ تیٚلہِ چھِ تِمے از تہِ معزز تۄہہِ اندر میانیو یارو۔ اگر تِم دیٖن بنن ہیٚچھن وٲلۍ، تقویٰ کرن اختیار، یِم از برونٛٹھ جہالتس اندر معزز ٲسۍ، تِم چھِ از تہِ معزز، تِمن چھِ از تہِ قدر، از تہِ مقام، از تہِ مرتب۔ مگر ییٚلہِ تِم دیٖن ہیٚچھن وٲلۍ بنن، بیٚیہِ تقویٰ اختیار کرن وٲلۍ بنن۔ غرض چھُ وننُک، پگاہ آسن قریب نبی رحمت صلی اللہ علیہ وسلمس، یِمن کیٛاہ آسہِ؟ یِمن تقویٰ آسہِ، یِم پرہیزگار آسن، یِم رۄبس کھوژن وٲلۍ آسن، یِم آسن قریب پگاہ نبی رحمت صلی اللہ علیہ وسلمس۔ بیاکھ جماعت کۄس آسہِ نزدیٖک؟ یِمن حسن اخلاق، یِم خوش اخلاقی سان لُکن سۭتۍ پیش یِوان۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث دپان، مےٚ بوٗز از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ، تِمو کوٚر بیان، "ان اقربکم منی منزلا یوم القیامہ"، ساروی کھۄتہٕ قریب آسہِ محشر نِس میدانس اندر مےٚ، "احسنکم اخلاقا فی الدنیا"، یِمن دُنیاہس اندر رُت اخلاق، یِمن رٕتۍ اخلاق ٲسۍ، احسن اخلاق ٲسۍ، رٕژرِ سان ٲسۍ لُکن سۭتۍ پیش یِوان، ادبہٕ سان ٲسۍ لُکن سۭتۍ پیش یِوان، یِم آسن ساروی کھۄتہٕ قریب تر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَلہٕ سا از دِیِو نظر، أسۍ چھا با اخلاق کِنہٕ بد اخلاق از؟ أسۍ چھا اخلاق سان پیش یِوان کٲنٛسہِ سۭتۍ؟ أسۍ چھا خۄندہ پیشٲنی سان پیش یِوان کٲنٛسہِ سۭتۍ؟ اگر سیوٚد تہِ آسہِ کتھ کرٕنۍ، أسۍ چھِ توتہِ تتھ کیٛاہ تیزر دِوان؟ توتہِ چھِ أسۍ تیزر کران۔ کاش أسۍ رٕتۍ پٲٹھۍ پیش۔ قرآن چھُ دپان، اگر تۄہہِ دیٖن کِس معاملس منٛز تہِ آسہِ کٲنٛسہِ سۭتۍ کتھ کرٕنۍ، "ادع الی سبیل ربک بالحکمت والموعظۃ الحسنہ"۔ چھُ بادشاہ وٕچھان خواب، خوابس اندر وٕچھان سٲری دند نیٖرِتھ، سٲری۔ دوٚپُن، "أنِو سا یُس مےٚ تعبیٖر وۄنۍ خوابُک۔" آو شخص اننہٕ، یُس چھُ تعبیٖر زانان، "وَن سا تعبیٖر۔" دوٚپنَس، "بادشاہ صٲب، سٲری رِشتہٕ دار مرنٕے، ژٕ روزکھ کُنے زٔنۍ زِندٕ۔" بادشاہن دوٚپ، "أمِس دِیِو لٔٹھۍ، یہِ دِیِو، ژھٕنِوُن لٔٹھۍ دِوان دِوان کٔڑِتھ ییٚتہِ۔" ژھُنُکھ کٔڑِتھ، أنِوُن سا بیٛاکھ وۄنۍ۔ وۄنۍ اوٚنُکھ بیٛاکھ، سُہ اوس چالاکٕے پہم۔ أمۍ ووٚنُس، "بادشاہ صٲب، گۄڈٕ أنۍتو مِٹھایہِ بۄکا، کھنٛڈٕ بۄکا، بہٕ ترٛاوَے ٲسَس۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "نہ حض، تعبیٖرٕے چھُ تیُتھُے۔" دوٚپنَس، "وَن، تعبیٖر کیٛاہ چھُ؟" دوٚپنَس، "تعبیٖر چھُ، ژےٚ چھے ساروی رِشتہٕ دارو کھۄتہٕ وٲنٛس علاوٕے پہم۔ تہِ تہِ کیٛاہ گوٚو؟ تہِ تہِ گوٚو نہ تی، سٲری مَرَن، ژٕ روزَکھ زِندَے۔" مگر أمِس توٚگ وَنُن، أمِس توٚگ رٕتۍ پٲٹھۍ پیش کلام، ہُم تہِ وَنییو تی، مگر تٔمِس توٚگ نہٕ وَنُن۔ کٲنٛسہِ آسہِ أچھ گٔمٕژ خراب، کٲنٛسہِ چھُ آسان أکِس أچھ لایٹ کم، أمِس ما وَنو، أمِس کیٛاہ، أمِس چھُ وَنُن ادبہٕ سان، یَتھ أکِس أچھ کیٛاہ ژےٚ پرابلم؟ کِنہٕ ژےٚ، أمِس دَپو اللہ بچٲیِن کانیا، أمِس وَنو تیُتھ الفاظ ییٚمہِ سۭتۍ أمِس شرارت، اگر سیوٚد پٲٹھۍ وَنوس، نہ حض، تۄہہِ کیٛاہ یَتھ ڈِفیکٹ یَتھ أچھ گوٚمُت، پرابلم کیٛاہ گٔمٕژ، أمِس گژھِ نہٕ یہِ مُشکِل۔ مگر ییٚلہِ ژٕ أمِس تہِ وَنکھ، یہِ کِتھ پٲٹھۍ چھے کٲنۍ گٔمٕژ یہِ لال، یہِ چھُ معاملہٕ، یہِ چھُ ادب چھُ، احترام، اخلاق چھُ بوٚڑ چیٖز۔ ییٚمِس یہِ اخلاق دُنیاہس اندر توٚگ ورتاوُن، أمِس کوٚرُکھ بیان، یہِ آسہِ پگاہ قریب تر محشرس اندر محمد صلی اللہ علیہ وسلمس۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، "انا زعیم ببیت فی ربض الجنہ"۔ بہٕ چھُس ضمانت دِوان، گارنٹر تٔمِس، أمِس دِیہِ جنتہٕ کِس گِردِ نواحس اندر مکان پروردگار۔ کٔمِس؟ "لمن ترک المراء وان کان محقا"، یُس جھگڑٕ ترٛایہِ حقس پٮ۪ٹھ آسنہٕ باوجوٗد، جھگڑٕ کرِ ختم، حقس پٮ۪ٹھ آسنہٕ باوجوٗد ترٛایہِ لڑٲے، جھگڑٕ ترٛایہِ، أمِس چھِ جنتٕچ بشارت۔ جنتہٕ کِس گِردِ نواحس اندر اوسط بٔنمِس لیولہِ پٮ۪ٹھ دِیَس مکان پروردگار، "وبیت فی اوسط الجنہ"۔ تٔمِس دی درمیٲنی درجس منٛز گرٕ پروردگار۔ کٔمِس؟ ییٚمۍ لمن ترک الکذب وان کان مزیحا، ییٚمۍ مذاقس اندر تہِ اپُز ترٛوو، ییٚمۍ مذاقس اندر تہِ اپُز۔ درمیٲنی درجہ، اوسط درجس اندر دِیس گرٕ پروردگار۔ ترٛیٚیِم کوٚرُکھ بیان، وبیت فی اعلی الجنۃ لمن حسن خلقہ۔ جنتس اندر چھُ ضمانت دِوان محمد، أمِس دِیِو اعلیٰ درجس اندر، جنتس اندر گرٕ پروردگار، ییٚمِس حسن اخلاق، یُس اخلاق وول دُنیاہس اندر، یُس رٕتۍ پٲٹھۍ پیش یِوان، اخلاق سان پیش یِوان، جنتس اندر دِیس اعلیٰ درجس اندر گرٕ پروردگار۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ کرن بیان رضی اللہ، ابو ذر کرن بیان رضی اللہ تعالیٰ عنہ، مےٚ کوٚر بیان نبی رحمتن صلی اللہ علیہ، اتق اللہ حیثما کنتم، ژٕ کھوٗژِ پروردگارس ییٚتٮ۪ن آسکھ تتٮ۪ن۔ یُتھُے ژےٚ بُرٲیی گژھِ، تیُتھُے کٔرۍ زِ حسنات۔ یُتھُے غلط گژھِ، تیُتھُے کٔرۍ زِ رٕژ عمل۔ یہِ مٹایی سیئاتن، یہِ مٹایی چانہِ بُرٕ عملہِ۔ بیٚیہِ بٔنۍ زِ لُکن سۭتۍ حسن اخلاق، حسن اخلاق کرن وول، حسن خلق ہاون وول لُکن۔ ترٛیٚیِم کوٚرُکھ بیان، یُس جنتس اندر قریب آسہِ۔ گۄڈٕنیُک گوٚو تقویٰ گُزار، دوٚیِم گوٚو ییٚمِس حسن اخلاق، ترٛیٚیِم کوٚرُکھ بیان ییٚمِس زٕ بچی، ییٚمِس زٕ بیٚنہِ، ہاں؟ ییٚمِس زٕ بچی، زٕ کورِ، یا زٕ بیٚنہِ، ترٛےٚ بچی یا ترٛےٚ کورِ۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، من عال جاریتین حتی تبلغا جاء یوم القیامۃ انا وہو۔ ییٚمِس زٕ کورِ، ییٚمِس زٕ کورِ، یِمن ہٕنٛز کٔرٕن پرورش، بالغ کرن، ادب دیُتنکھ، رٕژر دیُتنکھ، تعلیٖم و تربیت کٔرنکھ، خاندرس واتناین، بہٕ تہٕ یہِ آسو یِتھ پٲٹھۍ جنتس اندر۔ یہِ تہٕ بہٕ آسو قریب جنتس اندر۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ کوٚرُکھ اتھ منٛز بیان، جاء یوم القیامہ، قیامتٕکۍ دۄہ آسو یہِ تہٕ بہٕ یِتھ پٲٹھۍ نزدیٖک۔ ییٚمِس زٕ بچی، ییٚمِس زٕ بچی، کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم۔ بیٚیِس حدیثس اندر کوٚرُکھ بیان، ییٚمِس ترٛےٚ کورِ یا ییٚمِس ترٛےٚ بیٚنہِ، پتہٕ بنیو یِمن تعلیٖم و تربیت کرن وول، پرورش کرن وول، خاندرس واتناین، یہِ تہٕ بہٕ آسو یِتھ پٲٹھۍ جنتس اندر۔ یارن کوٚر بیان ییٚمِس زٕ، دوٚپُن تٔمِس تہِ یہِ بشارت، تٔمِس تہِ۔ بلکہ راوی کرن بیان، اگر کٲنٛسہِ دپیو ییٚمِس اکٕے کوٗر، تٔمِس تہِ حظ، تٔمِس متعلق تہِ ما کرِ ہا بیان محمد رسول اللہ صلی اللہ علیہ وسلم؟ من کان لہ ثلاث بنات او ثلاث اخوات، ییٚمِس ترٛےٚ بیٚنہِ یا ترٛےٚ کورِ، بیان کوٚرُس محمد رسول اللہ، یِمن متعلق کھوٗژ پروردگارس، یِمن گوٚو تعلیٖم و تربیت کرن وول بنان، یِمن گوٚو رٕتۍ پٲٹھۍ پالن وول بنان، یہِ آسہِ مےٚ سۭتۍ جنتس اندر۔ بیان کوٚرُس نبی رحمتن صلی اللہ علیہ۔ عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان، بہٕ چھَس اکہِ دۄہ گرس اندر، اکھ خاتوٗن آیہِ، أمی کوٚر بیان، بہٕ چھَس سخت تنگی اندر۔ اے اُمتٕچ موج، مےٚ چھِ واریاہ زیادٕ سختی، غُربتن چھُم وولمُت نال، کمزوری چھُم وولمُت نال، اتہِ منٛز چھُے کینٛژھا کھٮ۪نہٕ خٲطرٕ، مےٚ کرِہاکھ عطا۔ أمِس آسہٕ زٕ کورِ سۭتۍ، زٕ کورِ۔ مےٚ دِژ گرس نظر، اتہِ درٛاو نہٕ، صرف اکھ کھٔزٕر اکھ۔ اکھ کھٔزٕر اکھ درٛاو، مےٚ کوٚر أمِس یہِ حوالہٕ۔ أمۍ کوٚر یہِ کھٔزٕر، یہِ روٚٹُن، اتھ کٔرِن زٕ حصہٕ۔ اکھ حصہٕ دیُتُن أکِس بچی تہٕ بیٛاکھ حصہٕ دیُتُن بیٚیِس بچی۔ پانہٕ کوٚرُن نہٕ امہِ اندر کِہیٖنۍ تناوُل تہٕ درٛایہِ۔ مےٚ وُچھ عجیٖب منظر، تامتھ آو محمد رسول اللہ صلی اللہ علیہ۔ مےٚ کوٚر یہِ واقعہ بیان نبی رحمت صلی اللہ علیہ وسلم۔ دوٚپمَس، نہ حظ، خاتوٗن اکھ ٲس آمٕژ، أمِس ٲس کورِ زٕ سۭتۍ۔ یہِ حظ ٲس حاجت مند، أمِس اوس نہٕ کِہیٖنۍ۔ مےٚ حظ دیُت تٔمِس اکھ کھٔزٕر۔ تٔمۍ نہ حظ کھیوٚو پانَس کِہیٖنۍ، اکھ حصہٕ دیُتُن أکِس کورِ، بیٛاکھ حصہٕ دیُتُن بیٚیِس کورِ۔ کائناتٕکۍ امامن کوٚر بیان صلی اللہ علیہ وسلم، من ابتلی من البنات بشیء فاحسن الیہن کن لہ سترا من النار۔ کورِ مالیو، اَسہِ چھُ باسان کوٗر از بوج یتھ دورس منٛز۔ دپان کوٗر زایم نہ حظ ژھۄپہٕ گٔیم۔ کوٗر زایم پَیی نہٕ از، از حض چھُ دور بدل۔ پرٛٮ۪تھ کٲنٛسہِ چھِنہ پنٕنۍ پنٕنۍ سوال۔ از حض دور بدل، از حض خاندرس لچھِ بوٚد لگان، از حض واریاہ پرابلم، از نہ حض حالات ٹھیٖک کینٛہہ۔ پروردگار کورِ مالٮ۪ن پردٕ پوشی، ربا کورِ مالٮ۪ن پردٕ پوشی، پروردگارا عزتس کرُکھ رٲچھ، پروردگارا عزتس کرُکھ رٲچھ۔ آمین یا رب العالمین۔ کورِ مالیو خۄش گژھِ۔ نبی کائناتن کوٚروٕ بیان صلی اللہ علیہ وسلم، لا تکرہوا البنات فانی ابو البنات۔ اے کورٮ۪ن ٲسۍزیو نہٕ نِچ نظرِ وٕچھان، کورِ مول چھُ محمد رسول اللہ صلی اللہ علیہ۔ نبی کائناتن کوٚر بیان صلی اللہ علیہ وسلمن، یُس پننیو کوریو وجہ کُنہِ آزمٲیشہِ اندر پیوٚو، کُنہِ سختی اندر پیوٚو کورٮ۪ن ہٕنٛدِ وجہ، أمِس چھُ بشارت بوزناوان محمد رسول اللہ۔ یہِ پیوٚو آزمٲیشہِ اندر، مگر توتہِ کوٚرُن یِمن سۭتۍ رُت سلوٗک۔ آزمٲیشہِ اندر پیوٚو کورِ ہٕنٛدِ وجہ، ہاں؟ آزمٲیشہِ اندر پیوٚو پننہِ أمِس لختِ جگرٕ سٕنٛدِ وجہ۔ کورِ مالیو، نبی کائناتن کوٚرنَے بیان صلی اللہ علیہ، مگر ژےٚ کوٚرُتھ درگُزر۔ ژےٚ دوٚپُتھ، ادٕ لگنس لچھ رۄپیہِ، ادٕ لگنس 5 لچھ، بہٕ کرس توتہِ حسنِ سلوٗک۔ بہٕ نا یہِ کوٗر ژھٕنن گرٕ منٛز کٔڑِتھ، بہٕ نا أمِس کورِ دِمہٕ نہٕ دغا، بہٕ نا کرن نہٕ یہِ کوٗر ضایع، بہٕ نا بنہٕ نہٕ أمِس کورِ اتھ معاملس اندر ظٲلِم تہٕ جٲبِر، بہٕ نا بنہٕ نہٕ أمِس سختی ورتاون وول۔ ادٕ گٔیس غلطی، ادٕ گوٚوُس اتھ معاملس اندر لوٚگُس دب، ادٕ گوٚوُس فلان چیٖز تہٕ فلان چیٖز۔ بشارت بوزنٲوٕے محمد، یُس کورِ ہٕنٛدِ وجہ آزمٲیشہِ اندر ترٛوو پروردگارن، مگر أمۍ ترٛوو نہٕ امہِ باوجوٗد حسنِ سلوٗک پننٮ۪ن کورٮ۪ن سۭتۍ۔ یہِ کوٗر ہا بنٮ۪س جہنمس اندر پگاہ جہنم نِش بچاون واجیٚنۍ، یہِ بنٮ۪س جہنمس درمیان بچاوُک ذریعہٕ۔ یہِ کوٚرُے بیان محمد رسول اللہ۔ دُنیا چھُ، دُنیا دیتن پامہٕ، دُنیا پٔڑتن لیٚکہٕ، دُنیا ونتن اورٕ یورٕ، ژےٚ کیٛاہ کری دُنیا؟ نہ حض ہمسایہِ دی پامہٕ، ہے کوٗر چھس فلٲنۍ تہٕ فلٲنۍ۔ دُنیا ونتنس کیٛاہ ونٮ۪س؟ ژےٚ کیٛاہ کری دُنیا؟ ییٚتہِ چھِ لُکھ، ییٚتہِ پوٚژُکھ نہٕ کٲنٛسے۔ ییٚتہِ کُس ترٛوو لُکو؟ ییٚتہِ کُس ترٛوو لُکو ییٚمِس نہٕ پامہٕ؟ ییٚتہِ نَے کائنات کِس امام صلی اللہ علیہ وسلمس پژے، چانہِ تہٕ میانہِ چھنہٕ کتھے۔ ژٕ تہٕ بہٕ کُس چھِ؟ تِمنے پامہٕ آیہِ دِنہٕ۔ ژٕ کیٛازِ بنکھ امہِ سۭتۍ پننہِ کورِ بے قدری کرن وول، پننہِ کورِ نِچہِ نظرِ وٕچھن وول؟ کورِ مٲلِس ہا کوٚرُے بیان، اگر آزمٲیشہِ اندر آوُکھ کورِ ہٕنٛدِ وجہ، اگر آزمٲیشہِ اندر ترٛووُکھ پروردگارن کورِ ہٕنٛدِ وجہ، مگر ژےٚ نہ ترٛووُتھ حسنِ سلوٗک، کورِ سۭتۍ نہ ترٛٲوٕتھ کتھ امہِ پتن، کوٗر نہ کٔرتھن بے قدر امہِ پتن، ژےٚ دِیی مقام تہٕ مرتبہ، پگاہ آسہِ محشر، ژےٚ بنی نارِ جہنم نِش بچاو یہِ ذٔریعہٕ، یُس کورِ سۭتۍ حسنِ سلوٗک کوٚرُتھ، یہِ کوٚرنَے بیان محمد۔ واریاہ تِم، یِم کوریو وجہ پریشان، یِم کورٮ۪ن ہٕنٛدِ وجہ پریشان۔ کوٗر چھم گرس اندر گٔمٕژ بِہِتھ، کورِ چھُم نہٕ نِنہٕ وول کانٛہہ۔ دوٚپُس، آزمٲیشہِ اندر ترٛووُکھ پروردگارن، پگاہ چھُے بچاو جہنم نِش یِہوٚے کوٗر۔ پرواے مہٕ بر، کمزور تہٕ ناتوان مہٕ گژھ۔ یہِ کوٚرنَے بیان کائناتٕکۍ امام صلی اللہ علیہ وسلم۔ انسانس چھُ ہٮ۪کان بعضے سُہ کُس آسہِ ییٚمِس نہٕ غلطی چھا کانٛہہ دُنیاہس اندر۔ دُنیاہس اندر دیٖوا تُہۍ کانٛہہ ہٲیِتھ؟ صرف اکھ شخصیت، کائناتُک امام محمد، باقٕے ہیٚکِو نہٕ تُہۍ کانٛہہ ہٲیِتھ ییٚمِس نہٕ غلطی آسہِ۔ مگر یہِ چھُ سُہ قوم یُس نہٕ معاف چھُ کران، یُس نہٕ رۄب چھُ معاف کران، مگر لُکھ چھِنہٕ معاف کران کینٛہہ۔ لُکھ چھِنہٕ معاف کرن وٲلۍ، ادٕ لُکھ کم گٔے؟ معاف گوٚژھ کرُن ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اوے کوٚر تٔمۍ ونن وٲلۍ بیان، دوٚپُن، توبہٕ کٔرۍ کٔرۍ مےٚ چھُم پھُٹان توبے، توبہٕ کٔرۍ کٔرۍ مےٚ چھُم پھُٹان توبے، چھُس توے شرمسار یا اللہ، چھُس توے شرمسار یا اللہ۔ پتہٕ ٲسۍ زارٕ پار کران، دَپُس، دِل پھِرن والہِ میون دِل پھِرتان۔ یِمو چھِ ژےٚ تہٕ مےٚ تامَتھ، یِمو چھِ ژےٚ تہٕ مےٚ تامَتھ۔ یہِ چھُ دِل پھِرن وول پروردگار۔ اُمِ سلمہ کران بیان رضی اللہ تعالیٰ عنہا، پرٛٮ۪تھ دۄہ اوس دعا کران بار بار، محمد، یا مقلب القلوب، ثبت قلبی علی دینک۔ اے دل پھیرن والہِ پروردگار، میون دل مبارک تھٲیزن پننِس اطاعتس پٮ۪ٹھ، پننِس اطاعتس تہٕ دینس پٮ۪ٹھ برقرار۔ یہِ کُس چھُ؟ کائناتُک امام صلی اللہ علیہ۔ دپان، مےٚ کوٚرمس سوال، عظمت والہِ پیغمبر، تۄہہِ چھا دِلہِ مبارکس پٮ۪ٹھ خدشہٕ پننِس؟ تۄہہِ چھا حض پننِس دِلہِ مبارکس پٮ۪ٹھ خدشہٕ، یا رسول اللہ؟ اے اُمتٕچ موج، اے اُمتٕچ موج، یِم تہِ کائنات کٮ۪ن لُکن ہٕنٛدۍ دِل، یِم سٲری چھِ نۄمن انگُشتانہِ مبارکن دۄن درمیان پروردگارس۔ ییٚمِس یژھن تٔمِس چھُ دِل پھِران پروردگار۔ ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة۔ اوے ٲسۍ بار بار کران زارٕ پار، دپس، دِل پھِرن والہِ میون دِل پھِرتن۔ کوکُن؟ دولتس کُنا، مالس کُنا، ہاں؟ خواہشاتن کُنا، کوکُن؟ دوٚپُن، دِل پھِرن والہِ میون دِل پھِرتن، جانبِ نیکار یا اللہ، جانبِ نیکار یا اللہ۔ پتہٕ ما دپکھ ژٕ دُنیا چھُ زیادٕ ٹایمہ نیران؟ نہ، نہ۔ یہِ چھُ دھوکہٕ واللہ۔ یہِ چھُ متاع قلیل، متاع الغرور، دولت مند، مالدار، کٲنٛسے نیوٗ نہٕ سۭتۍ۔ سٲری ییٚتے پیٚیہِ ترٛاوُن۔ لۄکُٹ بوٚڑ، أمیٖر غریٖب، سارنٕے پیوٚو دُنیا۔ دوٚپُن، وق چھُ مۄکلان گٔلِتھ یِوان زَن ییٚکھ۔ یُتھُے یَتھ تاپھ چھُ پٮ۪وان اَتھ شیٖنَس، تٲرٕے چھےٚ لگان، یہِ کپُر چھُ ختم۔ کپُر چھُ مۄکلان۔ دوٚپُن، وق چھُ مۄکلان گٔلِتھ یِوان زَن ییٚکھ، نکھٕ چھُ واتان مزار یا اللہ، نکھٕ چھُ واتان مزار یا اللہ۔ ژٕ چھُکھ اکھ اکھ دۄہ، اکھ اکھ دۄہ گُزاران، تیوٗتاہ تیوٗتاہ چھُ مرگُزار نزدیٖک، قبرِ نزدیٖک ژٕ واتان۔ ییٚلہِ ژٕ دپکھ، بہٕ چھُس بوٚڑ گژھان، ژٕ چھُکھ خوشی کران، برتھ ڈے مناوان نیٚچوِس، نیٚچوٗ گوٚوُم وٲرۍ ہُنٛد تہٕ دُوٲرۍ ہُنٛد تہٕ ترُوٲرۍ ہُنٛد، یہِ چھُے دۄہ کھۄتہٕ دۄہ قبرِ گژھان نزدیٖک۔ ژٕ کتھ چھُکھ خوشی مناوان؟ ژٕ کتھ چھُکھ خوشی مناوان؟ ژٕ کتھ چھُکھ وۄٹہٕ تُلان؟ ؤری مۄکلیو، دسمبر چھُ مۄکلن وول، بس کرن لُکھ وۄنۍ دپان، وۄنۍ گوٚو نیو ایئر مبارک، ہاں؟ ہیپی نیو ایئر، کتھ سا؟ بہٕ ہسا گوٚوُس بیٛاکھ ؤری قبرِ نزدیٖک، بہٕ ووتُس بیٛاکھ ؤری قبرِ تہٕ موتس نزدیٖک۔ ژٕ کتھ خوشی مناوان؟ ژٕ گوٚژھُکھ ودُن، مےٚ گوٚو یتھ ؤریس حٲصِل کینٛہہ کِنہٕ کِہیٖنۍ گوٚوُم نہٕ حٲصِل۔ بہرحال، یہِ آسہِ محشرس اندر نزدیٖک محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کُس؟ یتیٖمس پرورش کرن وول، یتیٖمس پرورش کرن وول نزدیٖک محمد رسول اللہ۔ انا وکافل الیتیم فی الجنۃ ہکذا۔ بہٕ تہٕ یتیٖمس پرورش کرن وول جنتس اندر یِتھ پٲٹھۍ نزدیٖک محمد صلی اللہ۔ کُس یژھان؟ کُس دپان بہٕ گوٚژھُس نزدیٖک آسُن محمد عربی صلی اللہ علیہ؟ تیٚلہِ چھِ یِم کامہِ دُنیاہس اندر، تیٚلہِ چھِ یِم کامہِ کرنہِ۔ ومن احسن الی الیتیم، یُس رٕژرِ سان یتیٖمن پیش یی، یتیٖمس پیش یی۔ عندہ کنت انا وہو فی الجنۃ ہاتین۔ أمِس تہِ کوٚرُکھ بیان اتھ حدیثس منٛز۔ سُہ آسہِ نزدیٖک محمد رسول اللہ صلی اللہ علیہ۔ کیازِ کائناتس اندر کوٚر رۄبن بیان نبی رحمتس، الم یجدک یتیما فآویٰ۔ مےٚ لوٚبمکھ نہ حض یتیٖم یا رسول اللہ صلی اللہ علیہ، مےٚ حض لوٚبمکھ یتیٖم، جاے دِژمَے نہ حض یا رسول اللہ۔ ژٕ حض اوسُکھ یتیٖم، ہاں؟ مول اوسُے نہٕ، موج ٲسٕے نہٕ، مےٚ دِژمَے جاے یا رسول اللہ صلی اللہ علیہ۔ ووجدک ضالا فہدیٰ۔ ژےٚ نہ حض اوسُے نہٕ اسلامٕچ وُنہِ ہدایت، ژٕ نہ حض اوسُکھ نہٕ وُنہِ اسلام ونن وول، مےٚ حض کوٚرمے اسلامُک ہدایت، پیغمبر بنومکھ یا رسول اللہ صلی اللہ علیہ وسلم۔ ووجدک عائلا فاغنیٰ۔ ژٕ حض اوسُکھ غربتس اندر، فقیری اندر، محتاجی اندر، مےٚ بنومکھ غنی یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر وۄنۍ چھُسے ژےٚ کران بیان میانہِ پیغمبر صلی اللہ علیہ، فاما الیتیم فلا تقہر۔ وۄنۍ ییٚلہِ یتیٖم آسہِ یِوان، دکہٕ ٲسۍزٮ۪س نہٕ دِوان۔ وۄنۍ ییٚلہِ یتیٖم آسہِ یِوان میانہِ پیغمبر صلی اللہ علیہ وسلم، ژٕ اوسُم پانہٕ یتیٖم، یتیٖمٕے یوت نہٕ، ژٕ اوسُم دُرِ یتیٖم۔ دُرِ یتیٖم چھُ پَے کٔمِس چھِ وَنان؟ نہ مول، نہ موج، نہ بوے، نہ بیٚنہِ، کٕہٕنۍ نہٕ۔ أمِس وَنان دُرِ یتیٖم۔ دُرِ یتیٖم اوس محمد رسول اللہ۔ مےٚ لوٚبمَکھ حض یتیٖم، ہاں؟ جاے دِژمَے نہ حض۔ وۄنۍ ییٚلہِ یتیٖم یی، فلا تقہر، أمِس ٲسۍزٮ۪م نہٕ دَکہٕ دِوان۔ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ ییٚلہِ سٲیِل آسہِ یِوان، أمِس ٲسۍزِ نہٕ دَکہٕ دِوان، أمِس ٲسۍزِ نہٕ تیزر کران، یا رسول اللہ صلی اللہ علیہ۔ ییٚتہِ چھِ سٲیِل آسان یِنَے، ہاں؟ أمِس چھُ آسان پروردگار دیٖتن نجات، أمِس کیٛاہ حال چھِ أسۍ کران؟ ہاں؟ أمِس کۄس حالت چھِ یِوان کرنہٕ؟ سٲیِل یی، اگر نہٕ آسہِ کِہیٖنۍ، معروف کلمات ٲسۍزٮ۪س وَنان۔ رۄب کٔرِنَے برکت، یٲری کٔرِنَے پروردگار، ہاں؟ رٕژر کٔرِنَے پروردگار، مےٚ چھُے نہٕ چندس، یا مےٚ چھَنہٕ وٕنکٮ۪ن تَمہِ آیہِ استطاعت کینٛہہ۔ بیٛاکھ گوٚو نہ حض درٛامُت بیٚچھنہِ، ہاں؟ درٛامُت بیٚچھنہِ آمُت خبر کتہِ پٮ۪ٹھ، موٚزوٗرۍ بنے نا کرٕنۍ؟ لڑٲے اگر نہٕ چلٮ۪س، ژٕ مہ دِیَس چوب اَمے ساتہٕ۔ یہِ تہِ ہیٚچھنٲے نہٕ اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ یہِ چھُ یِوان بیان کرنہٕ کائنات کِس امام صلی اللہ علیہ وسلمس۔ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، "اتحب ان یلین قلبک وتدرک حاجتک"، یُس یژھان مےٚ گوٚژھ دل گژھُن نرم، میٲنۍ حاجت گوٚژھ روا کرُن پروردگار۔ یُس یژھان مےٚ گوٚژھ دل نرم کرُن پروردگار، حاجت گوٚژھُم روا کرُن پروردگار، سُہ بوٗزِن، "ارحم الیتیم وامسح راسہ"، یتیٖمس سۭتۍ کر رحم، تٔمۍ سٕنٛدِس کلس پٮ۪ٹھ تھاو دستِ شفقت، ژےٚ کری دل نرم پروردگار، سُہ کھیاناوُن تہٕ چاناوُن، ژےٚ کری حاجت روا پروردگار۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ۔ ییٚتہِ کیٛاہ آسان فکر؟ دپان، نمن چھُ مول گُزریومُت، ہاں، نم چھِ لۄکٹی، مےٚ سان زٔمیٖنس بناوو تیٚلہِ کاکز، ہاں۔ مۄکلاوو أمۍ سُنٛد، نہ حض، یتھ کُس پرٛژھن وولا فی الحال؟ أمِس نہ حض کٕہٕنۍ، أمِس نہ حض۔ یِم یتیٖم گٔے، وَلہٕ فی الحال، پیٚتٕر دپان مے لارِ ہا، پۄپھٕ دپان مے لارِ ہا، ماسہٕ دپان مے لارِ ہا، بٕڈبب دپان مے لارِ ہا۔ یتیٖمس چھنہٕ قدرے یِوان کرنہٕ۔ مگر یِم یتیٖم سٕنٛدِس مالس رٲچھ کرِ، رٲچھ کرِ ذاتِ ذوالجلال حضرت اللہ، یِم شفقت سان اتھ تھونس پٮ۪ٹھ دل کرٮ۪س نرم پروردگار، دل کرٮ۪س کھیانایس تہٕ چانایس، حاجت کرٮ۪س روا پروردگار۔ یہِ کوٚرنس بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ تٔمِس، یِم آسن سٲری قریب، قریب تر نبی کائنات صلی اللہ علیہ وسلمس، یُس قیام اللیل کرِ، یُس تہجد پرِ، یہِ آسہِ نزدیٖک محمد عربی صلی اللہ علیہ وسلمس، یُس درود پرِ با محمد رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ زبان تھاوِ تر درودو سۭتۍ، أمِس تہِ کوٚرُکھ بیان، یہِ آسہِ نزدیٖک پگاہ محشرس اندر محمد عربی صلی اللہ علیہ وسلم۔ یُس ییٖتِس کالس درود پران، تیٖتِس کالس چھِس فرشتہٕ رحمت سوزان، تیٖتِس کالس چھِس فرشتہٕ رحمتُک دعا کران۔ خۄش گژھٮ۪س، یہِ تھاوِ جٲری، تیٖتِس کالس کرنس رحمتُک دعا ملائکۃ المقربین۔ یہِ کوٚرنس بیان محمد عربی صلی اللہ علیہ وسلم۔ التاجر الصدوق الامین۔ تاجر، تجارت کرن وول، پزِ سان، ہاں، امانت دٲری سان، یہِ آسہِ مع النبیین والصدیقین والشہداء۔ أمِس تُل نبیَن سۭتۍ پروردگار۔ کُس؟ یُس پزِ سان کرِ، پزِ سان تہٕ امانت دٲری سان کرِ کاروبار، نبیَن سۭتۍ تُلٮ۪س پروردگار، صدیقینن سۭتۍ تُلٮ۪س پروردگار، شہداہن سۭتۍ تُلٮ۪س پروردگار۔ بلکہ کوٚرُکھ بیان، یا معشر التجار ایاکم والکذب، اے تاجرو، اے تاجرو، تۄہہِ چھُو منع فرماوان، اَپزِ نِش بٔچۍزیو، اَپزِ نِش بچٲیزیو پنُن پان۔ ان التجار هم الفجار۔ صحابن کوٚرُکھ بیان، یارو، یِم تاجر، یِم چھِ بٔڑۍ گۄناہ گار، یِم چھِ بٔڑۍ۔ اَمہِ پتہٕ کوٚرُکھ بیان صحابو، نہ حض، یہِ چھُنہ تجارت حلال یورُس، تجارت حلال چھِ، تجارت حض حلال، تیٚلہِ کیٛازِ چھِ یِم بٔڑۍ فُجار؟ تیٚلہِ کیٛازِ چھِ یِم اَپزیٲرۍ؟ بیان کوٚرُکھ نبی رحمتن صلی اللہ علیہ وسلم، میانیو یارو، بلی ولکنهم یحدثون فیکذبون ویحلفون ویأثمون۔ یِم چھِ اَپُز قسم ہاوان۔ یِم چھِ اَپُز قسم ہاوان اور یِم چھِ زیادٕ زیادٕ اَتھ معاملس اندر قسمہٕ کھٮ۪وان، قسم کھٮ۪وان زیادٕ، اَپُز وَنان زیادٕ، اَوَے چھِ یِم کیٛاہ بَنان؟ گۄناہ گار۔ نَتہٕ اوس نہٕ تجارت حرام، یہِ چھُ حلال، تجارت چھُ حلال، تجارت چھُ حلال، مگر ییٚلہِ یہِ حلال پٲٹھۍ کرنہٕ، تیٚلہِ چھُ اَتھ برکتُک دعا کوٚرمُت، تیٚلہِ آسہِ یِہُنٛد حشر کمن سۭتۍ؟ صدیقینن سۭتۍ، نبیینن سۭتۍ، شہداہن سۭتۍ۔ مگر ییٚلہِ یِم تمہِ انداز تجارت، اگر اَپزِس پٮ۪ٹھ تجارت کوٚرُکھ، ملاوٹ سان تجارت کوٚرُکھ، تیٚلہِ چھکھ نہٕ جاے، تیٚلہِ تٔرِو، یِم چھِ فُجار، یِم چھِ اَپزیٲرۍ، یِم چھِ گۄناہ گار۔ تیٚلہِ اگر یِمو امہِ انداز کوٚر، یِمن تہِ آسہِ جاے، اگر رٕتۍ پٲٹھۍ کرن، جاے آسٮ۪کھ نبیینن سۭتۍ، یِمن آسہِ جاے با محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا ان الحمد للہ رب العالمین۔